اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو، کلاس ففتھ، سبجیکٹ کشمیری، ڈیٹ 16/8/2020، ٹاپک کیٛاہ چھُ؟ گوٚبرو کشتوار۔ وارٕ تھٲیزیو مےٚ کُن دھیان۔ شمال، جنوب، مشرق، مغرب، بال، سنسکرت، مقدس، حٲل۔ یِم چھِ اَتھ پٮ۪ٹھ کَنۍ کینٛہہ لفظ دِتھ۔ سمجھ چھُوا یِوان گوٚبرو؟ کشتوار۔ اولِ مارچ 2018، میٲنۍ، وارٕ تھٲیزیو خیال، میٲنۍ ٹٲٹھۍ بیٚنہِ جِگٕرۍ، آداب۔ سمجھ چھُوا یِوان؟ شاباش۔ أزۍ وٲژ چٲنۍ چِٹھۍ۔ سارے کامہِ ترٛٲیِتھ بیوٗٹھُس ژےٚ جواب لیکھنہِ۔ پوٗرٕ خیال تھٲیزیو، سارے کامہِ ترٛٲوِتھ بیوٗٹھُس ژےٚ جواب لیکھنہِ۔ ژےٚ چھُے نا کشتوار زاننُک سخ شوق؟ یعنی ژےٚ چھُے کشتوار زاننُک سخ شوق۔ تتہِ گوٚو یور یُن تہٕ سورُے پانے وُچھُن۔ تیٚلہِ گوٚو یور یُن تہٕ سورُے پانے وُچھُن۔ تام بوٗز مےٚ وۄنۍ کشتوار کتہِ تہٕ کیُتھ چھُ۔ کشتوار چھُ اکھ پہٲڑی علاقہٕ، وارٕ تھٲیِو خیال۔ گوٚبرو، وارٕ تھٲیِو خیال، کشتوار چھُ اکھ پہٲڑی علاقہٕ، یہِ چھُ کٔشیٖرِ ہٕنٛدۍ پٲٹھۍ اکھ وادی، مگر لۄکٕٹ وادی۔ شمال کِنۍ چھُس کٔشیٖر، جنوب کِنۍ چھُس بدرواہ، مشرق کِنۍ چھُس ژندر باغا تہٕ مغرب کِنۍ چھُس رامبن۔ سمجھ چھُوا یِوان؟ شاباش۔ کشتوار چھُ اکھ سرے۔ جوٚمہِ پٮ۪ٹھ چھُ یہِ 129 میٖٹر دوٗر، 129 میٖل۔ اَتہِ چھِ أنٛدۍ أنٛدۍ قداوار بال، بال چھِ وَنان کوہن، یِم جنگلو سۭتۍ ؤلِتھ چھِ۔ تَتہِ چھُ زبردست گوٚن جنگل۔ یِم جنگلن منٛز دیودار، یارِ کُلۍ، یارِ وَنان چھِ کالٮ۪ن، رحیٖل، یِمو علاوٕ چھُ اَتہِ کُلۍ کٔٹۍ گاسہٕ زٲژ۔ کشتوار چھُ اکھ پرٛون علاقہٕ۔ راج ترنگنی چھُ، وارٕ تھٲیزیو خیال، راج ترنگنی منٛز چھُ اَمیُک پرٛون ناو کاشت وانت لیکھِتھ۔ یہِ چھُ سنسکرت زبٲنۍ ہُنٛد لفظ، دپان کٔشیٖرِ منٛز ییٚلہِ ناگ، وارٕ تھٲیزیو خیال، ییٚلہِ ناگ زٲژ ہٕنٛدۍ قبیٖلہٕ بسنہِ لٔگۍ، تِمن منٛز ترٛٲوِکھ کینٛہہ کشتوار علاقس کُن۔ سمجھ چھُوا یِوان؟ شاباش۔ آز گوٚو مےٚ باسان یُتُے، تُہۍ کٔرِو پوٗرٕ پٲٹھۍ دھیان دِیِو، اَتھ کُن خیال کٔرِو۔